أمِس خانٛدارنہِ روزٕ درنہِ۔ خانٛدارنہِ چھنہٕ حلال کم روزٕ؟ نفلی روزٕ، فرض روزٕ نہٕ کینٛہہ۔ ماہ رمضان چہِ روزن چھُنہٕ أمِس اجازت ہیوٚن خانٛدارس، بلکہِ کمن روزن؟ نفل روزن منٛز۔ یعنی وۄنۍ دپہِ کانٛہہ خانٛدارِنۍ، کانٛہہ خاتوٗن دپہِ، بہٕ روزٕ ماہِ ذی الحجہ کٮ۪ن 10 دۄہن کیٛاہ؟ روزدر، یِم چھِ نفل روزٕ۔ مگر أمِس کیٛاہ فرمو نبی پاک علیہ السلام؟ لا يحل، أمِس چھُنہٕ اجازت، لامرأة أن تصوم، أمِس چھُنہٕ توٚتام روزٕ درنہِ اجازت، کۭتِس کالس؟ وزوجها شاهد، اگر أمِس پنُن خانٛدار شٲہِد آسہِ، یعنی زِندٕ آسہِ، شاہد معنی زندہ۔ ییٖتِس کالس أمِس پنُن خانٛدار چھُ زِندٕ، حیات چھُس، أمِس خانٛدارنہِ چھُ کالے اجازت ہیوٚن گۄڈٕ کٔمِس؟ پننِس خانٛدارس۔ اے میانہِ شریٖکِ حیات، اے میانہِ قبلہٕ گاہ، مےٚ وَن، بہٕ روزا پگاہ روزدر کِنہٕ نہٕ؟ اگر خانٛدار ونٮ۪س، آ، ژٕ ہیٚککھ پگاہ روزدر روٗزِتھ، امہِ پتہٕ ہیٚکہِ خانٛدارِنۍ نفل روزٕ ادا کٔرِتھ۔ اگر خانٛدارن اجازت دیُتُس نہٕ کینٛہہ روزدر بیہنُک، مگر پتہٕ بیٖٹھ یہِ خانٛدارِنۍ روزدر۔ حضور علیہ السلامو فرمو، دوٚپُن، اگر أمِس خانٛدار وۄنۍ بُلایہِ حاجت خٲطرٕ دۄہس منٛز کُنہِ لٹہِ، یہِ دپہِ خانٛدارس، بہٕ چھسے روزدر، أمِس چھِ یِم روزٕ امی ساتہٕ پھٕٹراونہِ، مگر اطاعت چھس کرٕنۍ کٔمۍ سٕنٛز؟ خانٛدار سٕنٛز۔ یہِ چھِ أمِس کورِ لٲزم بنان، وٲجب بنان، فرض بنان اطاعت کرٕنۍ کٔمۍ سٕنٛز؟ پننِس خانٛدار سٕنٛز۔ تمی فرمو عن ام سلمہ رضی اللہ تعالیٰ عنہا، دپان فرمو حضرت ام سلمہ رضی اللہ تعالیٰ عنہا، دپان قالت قال رسول اللہ صلی اللہ علیہ وسلم، ایما امرأة ماتت وزوجها عنها راض۔ دوٚپُن، سۄ خاتوٗن ییٚمۍ انتقال پُرملال کوٚر، ییٚمہِ دُنیا درٛاے، مگر ییٚمہِ دُنیا نیرنہٕ برونٛٹھٕے اوس أمِس رٲضۍ پنُن خانٛدار، أمِس اوس نہٕ پنُن خانٛدار ناراض کینٛہہ، أمۍ اوس نہٕ پننِس خانٛدارس دِل دُکھومُت کینٛہہ، أمۍ ٲس نہٕ پننِس خانٛدارس دِل آزٲری کٔرمٕژ کینٛہہ۔ حضور علیہ الصلوۃ والسلامو فرمو، دخلت الجنہ، یہِ خاتوٗن گژھِ ڈائریکٹ جنت۔ یہِ خاتوٗن گژھِ ڈائریکٹ، ییٚمِس خاتوٗنہِ پنُن خانٛدار رٲضۍ آسہِ، ییٚمِس خاتوٗنہِ پنُن خانٛدار آسہِ رٲضۍ۔ تمی فرمو نبی پاک علیہ الصلوۃ والسلامو، فرمووُکھ یُتُے یوت نہٕ کینٛہہ، دوٚپُکھ اگر دُنیاہس منٛز کٲنٛسہِ بشرس سجدٕ کرُن آسہِ ہا جٲیز، کٲنٛسہِ بشرس، کٲنٛسہِ خدایس ورٲے سجدٕ کرُن آسہِ ہا جٲیز چھُنہٕ۔ برٛونٛہمٮ۪ن اُمتن اوس سجدے تعظیمی کرُن جٲیز، یتھ اُمتس آو سجدے تعظیمی کرُن تہِ حرام۔ یہِ ہیٚکہِ نہٕ سجدے تعظیمی تہِ کٔرِتھ۔ فرمو نبی پاک علیہ السلامن، اگر کٲنٛسہِ خدایس ورٲے سجدٕ کرُن جٲیز آسہِ ہے، اہن حظ میانہِ نبی، تیٚلہِ کیٛاہ بنہِ ہے؟ تیٚلہِ کٔمِس میلہِ ہے حُکم؟ دوٚپُن، خانٛدارنہِ دِمہٕ ہا حُکم۔ ہاے ہاے۔ خانٛدارنہِ دِمہٕ ہا حُکم، سۄ کرِن پننِس خانٛدارس سجدٕ۔ مےٚ دوٚپ، محبوبہ، امہِ سۭتۍ کیٛاہ گژھِ؟ دوٚپُن، خانٛدار سٕنٛز عظمت بیان کرن محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اے وقت چو میانیو بیٚنیو، کٔرِو یِمن حدیثن کُن نظر۔ خاتوٗن اکھ آیہِ در خدمت جناب محمد رسول اللہ۔ أمی کوٚر عرض، ٹاٹھہِ نبی، مےٚ ؤنۍتو خانٛدار سُنٛد کوٗتاہ چھُ حق؟ اورٕ ووٚتھُس محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپنس، اگر خانٛدارس پوٗرٕ بدنس آسہِ پاکھ وسان، یعنی زخمو سۭتۍ آسہِ بٔرِتھ اللہ، خوٗن آسہِ وسان خانٛدارس، پتہٕ اگر خانٛدارِنۍ پننِس خانٛدارس یہِ خوٗن زیٚیہِ سۭتۍ صاف کرِ، تہٕ پتہٕ تہِ وسٮ۪س نہٕ پننِس خانٛدار سُنٛد حق نکھٕ۔ أسۍ چھِ خانٛدارنہِ کیٛاہ سمجھ پنُن خانٛدار؟ أسۍ چھِ خانٛدارنہِ کیٛاہ چھُ باسان پنُن خانٛدار؟ أسۍ چھِ خانٛدارنہِ کیٛاہ چھُ باسان پنُن شوہر؟ میٲنۍ بیٚنی، ژےٚ چھے وۄنۍ اطاعت کرٕنۍ کٔمۍ سٕنٛز؟ پننِس خانٛدار سٕنٛز۔ اگر خانٛدار رٲضۍ اوسُے، رٲضۍ چھُے ذاتِ پاکہِ حضرتِ۔ مگر یِمن خاندارن تہِ پزِ سونٛچُن، اسہِ چھنہٕ کانٛہہ داے گرٕ أنمٕژ کینٛہہ، اسہِ چھنہٕ کانٛہہ غلام گرٕ أنمٕژ کینٛہہ، اسہِ چھنہٕ کانٛہہ کنیز گرٕ أنمٕژ کینٛہہ، اسہِ چھُنہٕ کانٛہہ موہنیو گرٕ اوٚنمُت کینٛہہ۔ وۄنۍ کرِ کٲم تہٕ صفٲیی کرِ، باقٕے چیٖز تمہِ خٲطرٕ چھنہٕ۔ تیٚلہِ کیٛاہ فرمو جناب محمد رسول اللہ؟ قرآنن کوٚر بیان، دوٚپُن، "ہن لباس لکم وانتم لباس لہن۔" دوٚپنَے، اے مردا، یہِ خاتوٗن چھے چٲنۍ لباس، یہِ خاتوٗن چھے چٲنۍ لباس، یُتھ نہٕ اتھ لباسس بے قدری کرکھ۔ ییٚتہِ اگر وٕنۍ میٲنۍ عزیز درٛاے سالس، گۄڈٕ وٕچھ یِمو 10 لٹہِ، بہٕ چھُسا ٹھیٖک کِنہٕ لباس چھُما سجان کِنہٕ۔ گوٚو، اتھ لباسس چھُنہٕ ساسہٕ ہیوٚر قۭمتھ کینٛہہ، 2000 ہیوٚر قۭمتھ کینٛہہ، 3000 ہیوٚر قۭمتھ کینٛہہ، 10000 ہیوٚر قۭمتھ کینٛہہ۔ ییٚتہِ آو مہر لیکھنہٕ، اتھ لباسس گوٚو قۭمتھ۔ اللہ اکبر۔ اتھ آو مہر لیکھنہٕ، مہر کوٗتاہ؟ 5 لچھ، 3.5 لچھ قریب قریب گٔے مہر۔ گویا وۄنۍ کوٗتاہ قۭمتی چھُ لباس؟ اتھ لباسس کیٛاہ چھُ وۄنۍ کرُن؟ فرمووُکھ، یہِ لباس چھُ رچھُن، یہِ لباس چھُ رچھُن۔ اگر کُنہِ ساتن غلطی گژھِ، مارٕنۍ چھنہٕ، طلاق چھُنہٕ دیُن، گرِ چھنہٕ کٔڑِتھ ژھٕنٕنۍ کینٛہہ، تیٚلہِ کیٛاہ؟ فرموو نبی پاک علیہ السلام، گژھِ کُنہِ ساتن ہیوٚر بۄن۔ ناقص العقل چھِ زنان، خطا ہیٚکہِ گٔژھِتھ، غلطی ہیٚکہِ گٔژھِتھ، لغزش ہیٚکہِ گٔژھِتھ، امہِ پتہٕ کیٛاہ چھُ کرُن؟ فرمووُکھ، أمِس چھُنہٕ لایُن کینٛہہ، بلکہِ کیٛاہ چھُ کرُن؟ درگُزر چھُ کرُن، معاف چھُ کرُن، أمِس چھُ درگُزر کرُن، معاف کرُن چھُ پسند ذاتِ پاکہِ حضرتِ۔ تٔمی فرموو کائناتٕکۍ پیغمبر علیہ الصلوۃ والسلام فرموون، "اکمل المؤمنین ایمانا احسنهم خلقا۔" فرمووُکھ، ایمان والٮ۪ن منٛز چھُ بہترین انسان سُے ییٚمِس اخلاق آسن رٕتۍ۔ سبحان اللہ۔ یُس کردارن رُت آسہِ، یُس اخلاقن رُت آسہِ، یُس گفتارن رُت آسہِ، یُس مخلوقس سۭتۍ رٕتۍ پٲٹھۍ پیش آسہِ۔ یِمن حضور علیہ الصلوۃ والسلامو کوٚر بیان، فرمووُکھ، یُتُے یوت نہٕ کینٛہہ، "وخیارکم خیارکم لنسائہم۔" فرمووُکھ، بلکہِ چھُ بہترین انسان یِمو منٛز سُے یُس پننہِ گرٕ واجنہِ سۭتۍ حسنِ سلوک آسہِ کران، رُت سلوک آسہِ کران، پننہِ گرٕ واجنہِ سۭتۍ نرم کلام آسہِ کران۔ بہترین انسان دِتُکھ سُہ قرار۔ تمی کوٚر قرآنن بیان، "وعاشروہن بالمعروف۔" فرمووُکھ، پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ ٲسِو کران رُت سلوک۔ فرمووُکھ، "وعاشروہن بالمعروف۔" پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ ٲسِو کران رُت سلوک، پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ ٲسِو کران بہترین سلوک، بلکہِ گرٕ واجنٮ۪ن ہُنٛد خرچہٕ چھُ کٔمِس لٲزم؟ خاندارس۔ گرٕ واجنہِ ہُنٛد خرچہٕ چھُ کٔمِس؟ خاندارس۔ پروردگار کران بیان سورہ بقرہ اندر، دپان، "وعلی المولود لہ رزقہن وکسوتہن بالمعروف۔" فرموون، بچن ہٕنٛدۍ پلو، بچن ہُنٛد کھیوٚن چیوٚن چھُ ذمہٕ کٔمِس؟ خاندارس۔ بلکہِ یہِ آسہِ احسن طریقس پٮ۪ٹھ یِمن پٮ۪ٹھ خرچ کران، یعنی دل کھوٗلِتھ آسہِ پننِس اہل و عیالس پٮ۪ٹھ کیٛاہ کران؟ خرچ کران۔ کنجوسی آسہِ نہٕ لاگان، بخیلی آسہِ نہٕ کران۔ اے وقتہٕ کیو میانیو جوانو، بیاکھ گٔے قناعت کرٕنۍ۔ قناعت کرٕنۍ چھِ سنت جناب محمد رسول اللہ، لیکن پننِس اولادس پٮ۪ٹھ خرچ کرُن، پنُن اولاد کھیاوناوُن تہٕ چاوناوُن۔ حضورو فرمو صلی اللہ علیہ وسلمو فرمووُکھ، یہِ پننہِ خٲطرٕ آسہِ مرد کران پسند، سُہ ٲسِن پننہِ گرٕ واجنہِ ہٕنٛدِ خٲطرٕ تہِ۔ ییٚلہِ نہٕ حق وٲلِس حقٕے میوٗل، لڑٲے گٔے۔ ییٚلہِ نہٕ حق وٲلِس میوٗل حقٕے، کیٛاہ گٔے؟ لڑٲے۔ ییٚلہِ گرٕ واجنہِ حق دی برابر، لڑٲے گژھِ نہٕ، فتنہٕ گژھِ نہٕ، فساد گژھِ نہٕ کینٛہہ۔ عائشہ صدیقہ آیہِ در خدمت جناب محمد رسول اللہ۔ أمی کوٚر عرض، دوٚپُن، میانہِ محبوب علیہ السلام، مےٚ ؤنِو، خاتوٗنن کٔمۍ سُنٛد چھُ دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ حق؟ خاتوٗنن کٔمۍ سُنٛد چھُ دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ حق؟ حضرت نبی پاک علیہ السلام ؤتھِس، اے عائشہ، خاتوٗنن چھُ دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ حق پننِس خاندارس۔ کٔمۍ سُنٛد؟ خاندارنہِ ووٚن خاندارن، دوٚپنس، دۄن دۄہن چھُے مالیُن گژھنس اجازت، یہِ چھِ بیٚہوان ژۄن دۄہن۔ یہِ چھِ بیٚہوان ہفتس، یہِ چھِ بیٚہوان رٮ۪تہٕ وادن، مگر اجازت چھُ کٔژن دۄہن؟ وَن، أمۍ کوٚرا اَتٮ۪تھ خاندار ناراض کِنہٕ أمۍ کوٚر رٲضۍ؟ أمِس میوٗل خاندار سٕنٛدِ طرفہٕ دۄن دۄہن اجازت۔ یہِ گٔژھ نہٕ مالنہِ گرس منٛز مٲلِس وَنٕنۍ، "مالو، میں تیسرے روز بیٹھنے کے لیے یہاں نہیں آئی ہوں۔" مول دَپٮ۪س، "کیٛازِ؟" دَپٮ۪س، "مےٚ چھُنہٕ خاندارن ووٚنمُت دۄن دۄہن بِہِو۔ مےٚ چھُ خاندارن ووٚنمُت۔" وۄنۍ اگر أمِس مول کرِ زور، دَپٮ۪س، "وۄنۍ بیٚہہ۔" مگر أمِس چھُ گۄڈٕ اجازت ہیوٚن کٔمِس؟ اے ہاے۔ أمِس چھُ اجازت گۄڈٕ خاندارس ہیوٚن۔ بہٕ بیٚہما ترٛیٚیمہِ رٲژ کِنہٕ؟ اگر خاندار وَنٮ۪س بیٚہہ، تو کوئی گناہ۔ اگر خاندار وَنٮ۪س نہ، یہِ واپس، أمِس چھُنہٕ اَتٮ۪تھ مٲلۍ سُنٛد مانُن۔ نہ، نہ، نہ۔ أمِس چھُنہٕ اَتٮ۪تھ ماجہِ ہُنٛد مانُن، أمِس چھُنہٕ اَتٮ۪تھ بٲے سُنٛد مانُن، أمِس چھُنہٕ اَتٮ۪تھ پننہِ بیٚنہِ ہُنٛد مانُن کینٛہہ۔ تیٚلہِ کیٛاہ؟ أمِس چھِ اَتٮ۪تھ اطاعت کرٕنۍ کٔمۍ سٕنٛز؟ پننِس خاندار سٕنٛز۔ فرما بردٲری کرٕنۍ خاندار سٕنٛز۔ دین سمجھو، دین سمجھو۔ عائشہ آیہِ، دوٚپُن، میانہِ نبی علیہ السلام، مےٚ ؤنِو، خاندارنہِ کُہُنٛد حق چھُ دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ حق؟ دوٚپنَس، أمِس چھُ پننِس خاندار سُنٛد۔ اورٕ ؤژھ عائشہ صدیقہ رضی اللہ عنہا، دوٚپنَس، میانہِ نبی علیہ السلام، مےٚ ؤنۍ تو، مردس کٔمۍ سُنٛد چھُ دُنیاہَس منٛز ساروی کھۄتہٕ زیادٕ حق؟ کٔمۍ سُنٛد چھُ؟ مٲلِس تہٕ ماجہِ۔ کٔمۍ سُنٛد؟ مردس چھُ دُنیاہَس منٛز کٔمۍ سُنٛد حق زیادٕ؟ خاندرٕ برونٛٹھ تہِ، خاندرٕ پتہٕ تہِ۔ مگر لڑکہٕ چھُ گژھان أکسٕے فیورس کُن۔ یا گژھِ یہِ خاندر کٔرِتھ مٲلِس ماجہِ کُنُے، خاندارنہِ ترٛایہِ یک طرف۔ یا گژھِ یہِ خاندارنہِ کُنُے تہٕ مٲلِس ماجہِ چھُ ترٛاوان یک طرف۔ نہ، نہ، أمِس چھُ نبی پاک علیہ السلامو فرمومُت، ژےٚ چھُے خاندرٕ برونٛٹھ تہِ زیادٕ حق کٔمۍ سُنٛد؟ خاندرٕ پتہٕ تہِ ساروی کھۄتہٕ زیادٕ حق گۄڈٕ کٔمۍ سُنٛد؟ یہِ پزِ یِمن کورٮ۪ن سونٛچُن، یہِ پزِ یِمن أزچٮ۪ن لڑکِیَن سونٛچُن، یِم پننٮ۪ن خاندارن چھِ پننٮ۪ن مالٮ۪ن نِش کران جُدا۔ یۄس گرواجن یتھ پٮ۪ٹھ گژھِ آمادٕ پننِس خاندارس دپ، یہِ مول کیٛاہ چھُے، یہِ موج کیٛاہ چھے؟ بہٕ چھُسس دپان، میٲنۍ بیٚنی غلط چھےٚ کران، میٲنۍ کوٗری غلط چھےٚ کران، ژٕ چھکھ حدیثس کران ادلہِ بدل۔ نہ، نہ، أمِس ون، گۄڈٕ چھے ژےٚ خدمت کٔمۍ سٕنٛز کرٕنۍ؟ ہاے، ہاے، ہاے۔ ییٚلہِ خاندارِنۍ أمِس امہِ آیہِ کلام کرِ، أمِس خاندارس گژھِ نہ پننہِ خاندارنہِ ہٕنٛز ماے، أمِس گژھِ نہ پننہِ خاندارنہِ ہُنٛد محبت۔ ییٚلہِ أمِس یہِ پازِٹِو آسہِ سونٛچ، دَپٮ۪س، نا، اَسہِ کیٛاہ کوٚر وۄنۍ أمِس مٲلِس تہٕ ماجہِ؟ مےٚ کیٛاہ کوٚر وۄنۍ أمِس ہَشہِ تہٕ ہیہرَس؟ بہٕ نیرٕ الگ تہٕ بہٕ بیٚہمہٕ ہوکُن تہٕ یوکُن۔ الگ نیرٕنۍ چھَنہٕ پام، گناہ نہیں ہے، گناہ نہیں ہے۔ لیکن بہٕ چھُسے ونان، یہِ زن آز گژھان چھُ، یہِ زن آز وٕنکٮ۪ن بنان چھُ، لڑکہٕ چھُ گژھان 100% کٕہٕنٛدِس فیورس کُن۔ یا گژھِ خاندارنہِ کُن، نتہٕ گژھِ مٲلِس ماجہِ کُن، بلکہِ أمِس چھُ دۄنوَے کیٛاہ تھاوٕنۍ؟ برابر۔ خاندارنہِ ہُنٛد حق تہِ چھُس ملحوظ نظر، مگر یورٕ چھُس مٲلِس ماجہِ ہُنٛد حق تہِ ملحوظ۔ مےٚ دوٚپُن، باے میانہِ گوٚبرا، ژٕ نا گژھا خاندرس لایق پانہٕ کینٛہہ، مگر چانہِ باپتھ چھِ چٲنۍ مٲلۍ چانہِ خٲطرٕ واریاہ مشقت تُجمٕژ، واریاہ محنت کٔرمٕژ، واریاہ سٹرگل کوٚرمُت۔ سُہ تھاو مدِ نظر، پتہٕ انُن ژٕ گرواجن، أمۍ سٕنٛدۍ حقوٗق تہِ تھاو مدِ نظر۔ اخلاق سان یہِ پننہِ گرواجنہِ پیش، گۄناہ چھُے نہٕ کینٛہہ۔ واللہ، پنٕنۍ گرواجن تھاوُن خۄش، أمِس دِ ٹایم، أمِس نِش بیٚہہ پہرا۔ اگر ژٕ 12 گٲنٛٹن چھُکھ کران کٲم، 12 گٲنٛٹن منٛز کر 1 گٲنٛٹہٕ یُس ژٕ گرواجنہِ سۭتۍ، پتہٕ کڑ بیٛاکھ 2 گٲنٛٹہٕ یِم ژٕ پننِس مٲلِس ماجہِ سۭتۍ۔ فتنہٕ گژھن نہٕ، فساد گژھن نہٕ کینٛہہ۔ نکاح چھُ یِوان ژۄن چیٖزن پٮ۪ٹھ کرنہٕ۔ بہٕ کرٕ بیان تہٕ بہٕ سپدٕ رۄخصت۔ حضور علیہ الصلوۃ والسلام فرمو، یا چھُ یِوان وٕچھنہٕ دیندٲری چھسا۔ تتھ کوٚر اَسہِ چھُٹی، وۄنۍ دیندٲری چھُنہٕ وۄنۍ وٕچھان کانٛہہ، الا ماشاء اللہ۔ یِم وٕچھن وٲلۍ چھِ، تِم چھِ وٕچھان، لیکن اکثریت چھِ کوکُن گژھان؟ دُنیاہس کُن۔ حضورو فرمو، یا چھُ یِوان وٕچھنہٕ دیندٲری چھا، یا یی وٕچھنہٕ حُسن چھُسا، یا یی وٕچھنہٕ حُسن چھا لڑکی، یا یی وٕچھنہٕ مالدار چھا، یا یی وٕچھنہٕ حسب نسب کرام کیٛاہ چھس، کاسٹ کیٛاہ چھس، ذات کیٛاہ چھس۔ نبی پاک علیہ الصلوۃ والسلامو کوٚر بیان، فرمووُکھ، بہتر چھو دیندار۔ بہتر چھو دیندار۔ مبارک کوٚرُکھ تٔمِس انسانس، ییٚمِس دیندار خاتوٗن باگٕنۍ، ییٚمِس حیادار خاتوٗن باگٕنۍ آیہِ، ییٚمِس پردٕ واجیٚنۍ خاتوٗن باگٕنۍ آیہِ، تٔمِس کوٚرُکھ مبارک۔ فرمووُکھ، ییٚمِس دیٖندار خاتوٗن آیہِ، سُہ چھُ دُنیاہَس منٛز تہِ کامیاب تہٕ کیازِ؟ یہِ دیٖندار خاتوٗن چھِ آسان پننِس خاندار سٕنٛز خیر خواہ۔ حضور علیہ السلامو فرمو، ییٚمۍ خاتوٗنہِ ژۄن چیٖزن کٔر رٲچھ۔ گۄڈٕنیُک چیٖز، خاندار انہِ کمٲیِتھ پنُن سیلری، ییٚمِس آسہِ تنخواہ، ییٚمِس آسہِ، یہِ دِیہِ کٔمِس؟ پننہِ خاندارنہِ اَتھِ امانت، بطور امانت۔ دَپٮ۪س، یہِ چھُے امانت، یہِ تھٲیزِ أتھۍ۔ یہِ خاندارِنۍ کرِ یتھ امانتس رٲچھ۔ کیٛاہ کرِ؟ اگر أمِس کُنہِ ساتن امہِ منٛز ضروٗرت پیوٚو، یہِ کرِ پننِس خاندارس انفارم، کال کرٮ۪س، مےٚ حض چھُ ییٚمہِ منٛز رۄپیس 500 ضروٗرت، چون چھا اجازت؟ امانت کون چھُ؟ خاندار۔ مےٚ چھا اجازت ییٚمہِ منٛز رۄپیس 500 خرٕچ کرنس کِنہٕ؟ خاندار اگر ونٮ۪س کر تو کوئی گناہ نہیں، ونٮ۪س نہ کِہیٖنۍ چھُنہٕ کرٕنۍ، کبھی نہیں نکالنا۔ یہِ چھُ أمِس گۄناہ۔ دوٚیِم چیٖز، خاندار نیرِ کامہِ، یہِ کرِ خاندار سٕنٛدِ نیرنہٕ پتہٕ پننِس عصمتس حیا، پردٕ کرِ۔ غٲرن دی نہٕ اجازت اندر اژنس۔ فرمووُکھ، یِم گٔے زٕ چیٖز۔ ترٛیٚیِم چیٖز، یہِ خاندارِنۍ کرِ پانٛژن وقتن نٮ۪مازن۔ تِم چھِ اَسہِ ترٛامژٕ، سانیو خاندارنیو چھِ تِم پانٛژھ وقت نٮ۪ماز ترٛامژٕ، تِمو چھِ چھُٹی کٔرمٕژ تَتھ۔ ترٛیٚیِم چیٖز، ژوٗرِم چیٖز، ییٚلہِ أمِس خاندار اورٕ یِیہِ کامہِ پٮ۪ٹھ، کُنہِ تہِ کامہِ پٮ۪ٹھ، بزنس پٮ۪ٹھ یا کامہِ پٮ۪ٹھ یا دُکان پٮ۪ٹھ یا what ever, یہِ کَمہِ کامہِ پٮ۪ٹھ یِیہِ، ییٚلہِ یہِ گرٕ واتہِ، یہِ گٔژھ نہٕ خاندارس برونٛٹھ کنہِ بُتھ اویزان تھاوٕنۍ۔ نہ، نہ، نہ۔ بلکہِ گٔژھ یہِ خاندارس تھکُن ژٔلراوٕنۍ۔ بلکہِ گٔژھ یہِ خاندارس کیٛاہ؟ تھکُن ژٔلراوٕنۍ۔ حضوٗرو فرموو، خاندارِنۍ چھِ سکوٗن۔ کیٛاہ چھُ؟ خاندارنہِ وٕچھِتھ گژھِ دِلس کیٛاہ میلُن؟ سکوٗن تہٕ اطمینان۔ خاندارنہِ برونٛٹھ کنہِ ییٚلہِ ژٕ بیٚہکھ، ژےٚ گژھن سٲری تھکاوٹ، سٲری پریشٲنی کیٛاہ گژھنہِ؟ دوٗر گژھنہِ۔ مگر از چھُ اُلٹہٕ، اورٕ چھِ پریشٲنی ژور۔ ییٚلہِ گرٕ واژٕ، ییٚلہِ مرد گرٕ ووت، خاندارنہِ ونٮ۪س بیٚیہِ 100۔ ژور تہٕ 100 کٔژ گٔے؟ 104 پریشٲنی آیہِ۔ وۄنۍ چھُنہٕ یہِ دوٚیمہِ دۄہ سُلہِ یِوان گرٕ۔ نہ، نہ۔ یہِ چھُ یا یی یہِ اورٕ کھۄفتن پٔرِتھ، نتہٕ یی یہِ بتہٕ اورے کھٮ۪تھ، نتہٕ چھُ اورٕ یِوان یہِ تمہِ ساتہٕ ییٚلہِ خاندارِنۍ چھِ شۄنٛجمٕژ آسان۔ یا تہِ چھُنہٕ پتہٕ یہِ سُلہِ وۄتھان، پتہٕ شۄنٛگیٛاے، یا تہِ چھُ یہِ کمرس منٛز اژان تمہِ ساتہٕ ییٚلہِ خاندارنہِ نیٚنٛدٕر چھِ پیٚمٕژ آسان۔ وۄنۍ چھُنہٕ أمِس خاندارنہِ سۭتۍ دِل لگی، وۄنۍ چھُنہٕ أمِس سکوٗن میلان، وۄنۍ چھُنہٕ أمِس اطمینان میلان کینٛہہ۔ کیٛازِ؟ أمۍ ییٚلہِ أمِس دٲدۍ کانٛگٕر بیٛاکھ ؤنۍ، أمِس چھَنہ دۄہَس پننی پریشٲنی۔ ییٚلہِ یہِ گرٕ ووت، اَتہِ گٔے نٔو پریشٲنی۔ کیٛاہ سا؟ از ووٚن مےٚ چانہِ ماجہِ یِتھ پٲٹھۍ، از کوٚر چٲنۍ مٲلۍ یِتھ کٔنۍ، وۄنۍ کوٚر چانہِ بیٚنہِ یِتھ پٲٹھۍ، وۄنۍ کوٚر چٲنۍ بٲے یِتھ پٲٹھۍ۔ ہاں؟ بہٕ ٲسٕس پَلو چھَلان، تٔمِس لوٚگ باٹہِ سۭتۍ زیٖر، سۄ گٔے بٲٹی۔ عمدن قصدن کوٚرُن، ہاں؟ یِم زَن فِتنہٕ وٕنکٮ۪ن بَنان چھِ۔ بہٕ ٲسٕس چاے پھِران، موج ٲس کَران چٲنۍ کَتھٕ، سۄ ٲس وَنان، مےٚ لٲگِتھ ہُمِس، لٲگِتھ مے، گٔے لڑٲے۔ ہاں؟ چٲنۍ بیٚنہِ ٲس کَران کَتھٕ، سۄ ٲس وَنان، ہُمِس لٲگِتھ مے، گٔے لڑٲے، گوٚو فِتنہٕ۔ یعنی أمۍ خاندارنہِ أنۍ تیٖژ پریشٲنی، ترٛایَن کٔمِس؟ گرِکِس خاندارس۔ وقت چھُ واتان، یہِ خاندار چھُ گژھان ڈپریشنس منٛز، یہِ خاندار چھُ گژھان پریشٲنی منٛز، یہِ خاندار چھُ گژھان بڑٕ خطرناک اندازس منٛز۔ یہِ وقت چھُ واتان، یہِ چھُ پننہِ گرِ ژلان، یا کرِ سوسایڈ، اللہ تعالیٰ بچٲیِن، یا چھُ یہِ بیٚیہِ کینٛہہ کران۔ کیٛازِ؟ ییٚلہِ نہٕ یہِ روٗد، نہ روٗد یہِ ہورُک، نہ روٗد یہِ یورُک۔ مگر کرناوان کۄس چھَس؟ خاندارِنۍ۔ یِم ٲسۍ بٲے زٕ، یِم ٲسۍ خۄش تہٕ خۄشحالٕچ زندگی گُزاران۔ ییٚلہِ گُزاران گُزاران گٔے، اَمہِ پتہٕ آیہِ یِم، دوٚپنکھ، "خطا۔" یِم ؤتھۍ، یہِ اکھ خاندارا ووتُس، دوٚپنَس، "شُکُر الحمدللہ، أسۍ چھِ بٲے بارٕنۍ بڑٕ رٕتۍ، أسۍ چھِ اصل پٲٹھۍ زندگی گُزاران۔" خاندارِنۍ ؤژھٕس، دوٚپنَس، "یہِ چھُو نہٕ باین دۄن پانہٕ ؤنۍ کینٛہہ، یہِ چھُو سانہِ سۭتۍ۔ یہِ چھُو، یعنی ییٚلہِ أسۍ چھِو ٹھیٖک، یعنی نۄشہِ زٕ، خاندارنہِ زٕ، ییٚلہِ یِم ٹھیٖک چھَو، تیٚلی چھِو تُہۍ تہِ بٲے بارٕنۍ ٹھیٖک۔" دوٚپنَس، "ژٕ کیٛاہ وَنان؟ اَسہِ چھُ بٲے بارٕنۍ یِتھ پٲٹھۍ مۄٹھ۔" دوٚپنَس، "اچھا؟" دوٚپنَس، "آ۔" منٛزٕ گوٚو کالا، یہِ گٔے پُجَس، أمۍ أنۍ بَکہِ وَچہِ زٕ، یِمَے رَنٮ۪ن۔ ییٚلہِ رَنَن، یہِ گٔژھ شامَس خاندارَس۔ دوٚپنَس، "آز اَنے بَکہِ وَچہِ، أمۍ ترٛٲوی چٲنِس نیٚچوِس ترٛٲوٕن لۄکٕٹ تہٕ میٛٲنِس ترٛٲوٕن۔" ہُہ کیٛاہ کَرِ؟ أمِس گوٚو نا نار، دوٚپُن، "ہَتہٕ أسۍ ہے یِکوَٹَے زینان، أسۍ ہے خرچاوان یِکوَٹَے، لۄکٕٹ ہُمِس ترٛٲوٕن لۄکٕٹ، بَکہِ وَچہِ کیٛاہ چھِ آسان؟ یِم چھَنا ہِشے؟ عقل کوٚت گٔے؟ مۄکلے نا، گٔے نا پوٚز؟ بور زنانہِ ہُنٛد کَن بَرُن چھا، یہِ چھا سہل کَتھا؟ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ کٔرِن رحم۔ یہِ چھا سہل کَتھا؟ زٔنۍ ییٚلہِ کَن چھِ بَران، اللہ اکبر، اَتہِ چھُ پریشان، تَتہِ چھُ خدا کی قسم انجینئر تہِ فیل۔ تتہِ چھِ تمام ڈاکٹر تہٕ فلاسفر فیل۔ تتہِ چلہِ نہٕ مردس کینٛہہ۔ ییٚلہِ نہٕ بادشاہ آو، دوٚپنس، بادشاہ ہوسا مٔتِتھ، دوٚپنس، شُکر کر، مےٚ دوٚپ زٔنۍ ما آیہِ۔ دوٚپنس، شُکر کر۔ یہِ چھُ زنہِ ہُنٛد مکرِ ظن بڑٕ خطرناک۔ اس لیے حضوٗرو فرموو، یہِ چھُ حج، حج۔ سیوٚد کرنٕچ کٔرۍزٮ۪ن نہٕ کوٗشِش، یہِ ییٚمہِ آیہِ چھے، تَمی آیہِ تھٲیزٮ۪ن۔ ہتہٕ حض، مےٚ چھُ اَنُن فلٲنی چیٖز۔ اَدٕ کیٛاہ اَنوے، کینٛہہ چھُنہٕ پرواے، مہ ہےٚ ٹینشن۔ وُنہِ چھُ اَننَے آسان، ہُمۍ چھِ آسان لڑٲے خانٛدارن ژھُنمٕژ۔ ہے، ژٕ چھَکھ دۄہے مےٚ تُلان پریشٲنی۔ ہتا وُنہِ نے اوٚنُے، وُنہِ نے گوٚو۔ دَپُس، کینٛہہ چھُنہٕ پرواے، اَنوے، کینٛہہ چھُنہٕ، ٹایمس پٮ۪ٹھ اَنوے، اَدٕ حض کینٛہہ چھُنہٕ۔ ہتہٕ حض کٔرِتھ کٔرٕتھ کَتھ۔ وٕچھ، أمِس خانٛدارِس چھُ یُتُے ضروٗرت۔ خانٛدار ییٚلہِ أمِس رٕتۍ پٲٹھۍ کَرِ نا کَتھ، دَپٮ۪س، اَدٕ کیٛاہ، کینٛہہ چھُنہٕ پرواے، بہٕ اَنَے۔ چانہِ کھۄتہٕ چھا؟ دُنیاہَس کَرٕ بہٕ فان۔ یہِ نہ زَن خانٛدرٕ برونٛٹھ چھُ وَنان أمِس۔ یہِ زَن خانٛدرٕ برونٛٹھ چھُ أمِس وَنان، ہتا چانہِ خٲطرٕ وَن ژٕ مےٚ، ژٕ کَتھ چھُے گژھُن، ژےٚ کوٚت چھُے گژھُن، ہے؟ پَتہٕ ییٚلہِ خانٛدر کوٚر، ہۄ چھَس دَپان، ہتا ژےٚ اوسُکھ خانٛدرٕ برونٛٹھ مےٚ کَم تام پَلاو کھاوان، آز کوٚت گٔے تِم پَلاو؟ یِم کَتھ زَن کَرٮ۪کھ ژےٚ خانٛدرٕ پَتہٕ؟ ژےٚ کیٛاہ پرٛابلِم گژھِ؟ اَہَن حض، یِم چیٖز زَن وَنٮ۪کھ ژےٚ أمِس خانٛدرٕ پَتہٕ تہِ، یہِ زَن أمِس ژٕ خانٛدرٕ برونٛٹھ اوسُکھ وَنان، ہے وَلہٕ کینٛہہ چھُنہٕ پَرواے، ژٕ وَن مےٚ کوٚت چھُ گژھُن، کیٛاہ چھُ کَرُن، کِتھ پٲٹھۍ چھُ کَرُن، ہے؟ ٹھیٖک، یہِ ہٮ۪کو نہٕ أمِس خانٛدرٕ پَتہٕ ؤنِتھ۔ اَتھ منٛز کیٛاہ پرٛابلِم چھِ؟ اَتھ منٛز کیٛاہ چھُ ٹینشن؟ نہ، خانٛدرٕ پَتہٕ چھُنہٕ أمِس سۭتۍ اَمہِ آیہِ کلام کَران، اَمہِ آیہِ چھُنہٕ أمِس سۭتۍ گُفتار کَران کینٛہہ۔ یہِ چھُ رویے بدلان، یہِ چھُ اختیارٕے بدلان، یہِ چھُ أمۍ سُنٛد فیسٕے بدلان۔ وقت چھُ واتان، اَتھ کیٛاہ چھِ گژھان؟ لڑٲے۔ اس لیے یہِ وَنہِ کینٛہہ چھُنہٕ پرواے، أمِس چھُ صرف وَنُن، اَدٕ کیٛاہ ٹھیٖک چھُ، کینٛہہ چھُنہٕ۔ پَتہٕ مت اَن تَس ژٕ کینٛہہ، قسم بخدا چھُسے وَنان، مہ اَنُس کِہیٖنۍ، یہِ وَنی نہٕ کِہیٖنۍ۔ ییٚلہِ ژٕ أمِس وَنَس، اَدٕ کیٛاہ کینٛہہ چھُنہٕ پرواے، اَنہوے۔ نَتہٕ اگر ژٕ أمِس گۄڈَے ووٚنُتھ، دِن رٮ۪تھ یِمَے پنٛنہِ شانہٕ تہِ، أمِس تہِ گٔے نفرت، ہُمِس تہِ گٔے نفرت، مۄکلیو گوٚو ختم کھیل۔ اس لیے کٔرِو کٲم، نبی پاک علیہ الصلوۃ والسلام فرمو، خاندارنٮ۪ن دِیِو پنُن عزت، یِمن دِیِو وقار۔ حضرت عائشہ صدیقہ رضی اللہ عنہا فرماوان، دپان، مردن چھُ ساروی کھۄتہٕ زیادٕ حق کٔمۍ سُنٛد؟ پننِس مٲلِس تہٕ خاندارنہِ چھُ حق پننِس خاندار سُنٛد۔ یِمن ماجن بیٚنٮ۪ن چھُس نصیحت کران، اَڑٮ۪ن بوے زٲنِتھ، یِم ماجہِ میانہِ اَڑٮ۪ن نیٚچوٗ زٲنِتھ، یِم کرن یِمن کتھن پٮ۪ٹھ عمل، کیازِ یہِ چھِ ازدوٲجی زندگی۔ یِمن باین چھُس کران نصیحت، بہٕ کیٛاہ نصیحت کرٕ یِمن، بلکہِ بہٕ چھُس پانہٕ نصیحتس قٲبِل۔ بہٕ چھُس دپان، مےٚ کرِ نہ کانٛہہ نصیحت، البتہ یِمن چھُس ونان، پننٮ۪ن گرٕ واجنٮ۪ن دیٖزیو عزت تہٕ وقار۔ یِمن چھُ عزت دیُتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَڑٮ۪ن گرٕ واجنٮ۪ن وٕچھُم مار دِوان پنٕنۍ خاندار، چوب دِوان پنٕنۍ خاندار، گرِ کھکھرِ کڑان پنٕنۍ خاندار۔ نہ، نہ، منع کوٚر محمد رسول اللہ۔ اللہ تعالیٰ دیٖنو۔